السلام علیکم ورحمت اللہ وبرکاتہ امید چھ تہ ٹھیک پٲٹھۍ اللہ تعالیٰ تھینو تہ صحت و سلامت تہ چھو سکرینس من یہ فوٹوگراف وچھان یم چھ ہس پارک عاشق احمد یم زن کینہو دہو پیٹھ زیادہ بیمار اس تہ یمو کور انتقال یم دنیا پیٹھ اللہ تعالیٰ کرین یمن جنت الفردوس عطا یم اس عاشق صوب آلریڈی دوس تہ تہ سٲرسٕے عوامس چھِ یِوان اپیٖل کرنہٕ تِم کرن أہنٛدِ خٲطرٕ دۄیہِ مغفرتہٕ خٲطرٕ دعا کیازکہِ اکھ لۄکُٹ نوجوان اوس لۄکٹی چھِ بچہِ زٕ عاشق صٲبسن یِم زن حصی پورہ چاڈورہ ٲسۍ روزان فاینلی یِم زن واریاہ ٹایمہٕ پٮ۪ٹھ اوس عاشق صٲب اسہِ سۭتۍ یہِ ہسا یہِ وۄتھان بیٚہن بڑٕ بہتریٖن اکھ انسان اوس شریٖف النفظ اکھ انسان اوس ہردم اوس اسہِ یہِ نصیحت کران راتس دۄہس اوس یہِ نصیحت کران اسہِ دپان اوس ہُتھ کٔنۍ مہٕ کٔرِو یِتھ کٔنۍ مہٕ کٔرِو نٮ۪ماز پرنٕچ کٔرِو کوٗشِش قۄران پرنٕچ کٔرِو کوٗشِش دۄہس راتس اوس اسہِ یہِ عاشق صٲب کران نصیحت بہرحال اللہ تعالیٰ سٕنٛدِس کرنس کیاہ کرو یِم درٛٲے ییٚمہِ دُنیا پٮ۪ٹھ کوٚر یِمو انتقال اللہ تعالیٰ کٔرِن یِہنٛدِس عیالس صبر الجمیٖل عطا أسۍ کرو یِہوے دعا اللہ تعالیٰ کٔرِن تٔمِس تہِ جنت الفردوس عطا بیٚیہِ اکہِ پھِرِ چھِ أسۍ سٲرسٕے عوامس کران اپیٖل تِم کرن عاشق صٲبنہِ خٲطرٕ دعایہِ مغفرت تُہۍ چھِو سکریٖنس پٮ۪ٹھ وٕچھان یہِ فوٹوگراف اُہُنٛد لۄکُٹ نوجوان اوس حالانکہِ اسہِ چھِ بڑٕ دُکھ وُنہِ پوٚر اسہِ تٔمِس جنازٕ سۄ چھَنہٕ کانٛہہ أچھ ییٚمہِ أچھ کِنۍ اوٚش اوس نہٕ یِوان کینٛہہ تَتھ منٛز ٲسۍ شٲمِل لۄکٕٹۍ بَچہِ تہِ تہٕ بُزرٕگ تہِ تِم ٲسۍ دَپان یہِ کوٗتاہ اَصٕل اِنسان اوس عاشق صٲب بیٚیہِ تہِ چھِ أسۍ عوامَس کَران أپیٖل تِم کَرَن أہنٛدِ خٲطرٕ دۄیہِ مغفرتہٕ خٲطرٕ دعا باقٕے وَسَلام